دوٚپمَے خٔرۍ منجامو کَتہِ اوسُکھ؟ اَہنُو اوسُکھ کَتہِ ژٕ ییٖتِس کالَس؟ اگر ژٕ بہٕ ژھانٛڈان ٲسَتھ، مےٚ ٲس اَنٕنۍ ژوٚٹ، ماجہِ چھےٚ چاے چَنٕنۍ، مےٚ تہِ چھےٚ چاے چَنٕنۍ۔ ژٕ وٕچھ، ژوٚٹ بَنے نہ ژےٚ اَنٕنۍ۔ بہٕ کیٛاہ ییٚتہِ نوکر چھَس یہِ دۄہَے دۄہَے تھاوٕنۍ کٔرِتھ؟ دوٚپمَے مےٚ مہ تھَکھ تہٕ بہٕ چھَس ژوٚٹ کران۔ اَہنہِ یا بیوٹی جان کران پانَے، بیٚیہِ بھابھی جان کران پانَے۔ ژٕ چھَکھ وَنان بہٕ چھَسے ژوٚٹ کران۔ کیٛاہ ژوٚٹ چھَس کران؟ اَہنہِ مےٚ کر بَنٲوٕکھ ژٕ نوکر؟ اَسہِ ہے پٮ۪وان دۄہَے اَنٕنۍ مٔلۍ۔ تہٕ ییٚلہِ وۄنۍ کَرِ، تیٚلہِ کَرِ بیوٹی جان، نَتہٕ کَرِ ہۄ بھابھی جان۔ ژٕ کَتہِ چھَکھ کران؟ دوٚپمَے تھاو وۄنۍ، مےٚ مہ لاگ تھٮ۪کُن کینٛہہ۔ بیوٹی جانُن، بیوٹی جان چھے ژےٚ کرٛیٚہن واتٕنۍ چھَنہ، زیادٕ چھِ آز تھٮ۪کان تٔمۍ سُنٛد۔ دِ مےٚ معٲفی وۄنۍ۔ دوٚپمَے نیر گژھ دُکانَس پٮ۪ٹھ اَن ژوٚٹ۔ اگر نہٕ ژوٚٹ اَنَکھ بہٕ وٕٹھَے کٲر۔ ژےٚ چھے نہ میون بُتھ وٕنہِ وٕچھمُت کینٛہہ۔ نیرو اَن ژوٚٹ، موج ہا چھےٚ فاقے، بہٕ تہِ چھَس فاقے۔ ژٕ وٕچھ، موج آسہِ وَنان بہٕ کٕمو مُصیٖبتو رٔٹٕس۔ یِم چھِنہٕ مےٚ چایہِ دام دِوان، ژوٚٹ دِوان۔ اَہنُو نیر اَن ژوٚٹ، اَن ژوٚٹ نیرو۔ دوٚپمَے، مےٚ دِ معٲفی، مےٚ دِ معٲفی، مےٚ ترٛاو یَلہٕ، ییٚکیٛاہ درٛاوُس دُکانَس پٮ۪ٹھ۔ ییٚکیٛاہ بہٕ اَنَے ژوٚٹ، بہٕ تھاوَے ژوٚٹ أنِتھ، ژےٚ چھے پَتہٕ کھیٚنی یٲژ۔ ییٚکیٛاہ اَنہٕ۔ ووٚنمَے یو زُو، ژےٚ کَتھ کھَسان شرارت؟ اَہنو، سیوٚد ووٚنمَے نیر اَن ژوٚٹ، ژےٚ چھے اورٕ کھَسان شرارت۔ نیر اَنہٕ جلدی ژوٚٹ، ژےٚ چھے مےٚ تِژھ کَتھ وَنٕنۍ، ژٕ گوٚژھکھ وۄٹہٕ تُلٕنۍ، بیٚیہِ چھا کینٛہہ؟ نیر اَن تہٕ ژوٚٹ۔ اَدٕ ییٚکیٛاہ بہٕ اَنَے ژوٚٹ، مگر کَتھ ہاے ؤنۍ زِ، یہِ نَے پَتہٕ وَنان بہٕ وَنَے نہٕ، پَتہٕ چھَکھ بیٚیہِ ژٕ غُصہٕ کَران، مےٚ چھَنہ چٲنۍ پَے، مگر کَتھ ؤنۍ زِ، بہٕ اَنَے ژوٚٹ جلدی 9 پٮ۪ٹھ، مگر کَتھ ؤنۍ زِ مہربٲنی کٔرِتھ، چھُنہ ٹھیٖک؟ اَدٕ ووٚنمَے اَتھ کھرِ زُو، ووٚنمَے کرٛیٚہن منٛز اَتھ کھرِ، موٚتھمَے تِلہٕ پھَش اَتھ، یہِ تَبہِ ہی، ووٚنمَے کرٛیٚہن منٛز، نیر اَن ژوٚٹ، بہٕ وَنَے اورٕ یَتھ تِژھ کَتھ، روز تہٕ خۄش، اَن ژوٚٹ 9 پٮ۪ٹھ۔ ییٚکیٛاہ درٛاوُس، ییٚکیٛاہ بہٕ اَنَے ژوٚٹ۔